السلام علیکم دوستو، امید چھِ تُہۍ سٲری دوست ٲسِو ٹھیٖک۔ دوستو، وٕنکیٚنَس آیہِ اکھ بٔڑ اپڈیٹ، کۄلگٲمِس منٛز چھُ اکھ انکاونٹر گوٚمُت۔ اپڈیٹ آیہِ کہِ اتہِ چھِ زٕ ریبل آمٕتۍ مارنہٕ، خدا کرٮ۪کھ جنت الفردوس عطا۔ دوستو، ییٚلہِ یِم آیڈینٹیفاے چھِ کٔرمٕتۍ، أکِس چھُ ناو عمران نبی، یُس ریڈوانی بالا کۄلگٲمِس منٛز چھُ روزان۔ بیٛاکھ ییٚلہِ آیڈینٹیفاے کوٚرُکھ، تٔمِس چھُ ناو گُلزار احمد ریٖشی، یُس کیموٗ کۄلگٲمِس منٛز چھُ روزان۔ خدا کرِ یِمن دۄنوَے جنت الفردوس عطا۔ دوستو، بہٕ ہاوو گۄڈٕنیتھ تۄہہِ ویڈیو کلپ اکھ، اتھ منٛز چھِ تھوڑا اتھ ریلیٹڈ انفارمیشن۔ تُہۍ وٕچھِو گۄڈٕنیتھ یہِ ویڈیو کلپ، اتھ منٛز چھِ تھوڑا انفارمیشن، پتہٕ کرو أسۍ اتھ مُطٲبِق برونٛہہ کُن کتھ۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، اتھ مُتعلق اگر تۄہہِ کانٛہہ تہِ انفارمیشن یا کانٛہہ تہِ کوسچن آسہِ، تُہۍ ہیٚکِو مےٚ کومنٹ سیکشنس منٛز ؤنِتھ۔ بیٚیہِ اگر تۄہہِ کٲشِر بٲے سٕنٛز چینل سبسکرایب کرنہٕ چھُو وٕنہِ تہِ، یہِ چینل کٔرِو جلدی سبسکرایب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ ہر کانٛہہ اپڈیٹ یِوان۔ وۄنۍ دِیِو مےٚ اجازت، خدا حافظ۔